اگر اکھ ساتھ أکِس اولیاء سٕنٛدِس مجلِسس منٛز بیٚہمو، 100 ؤرِیَس اگر عبادت کرو، تَمہِ کھۄتہٕ چھُ بہتر۔ یِمو قیام چھُ کوٚرمُت، تو ییٚتہِ پٮ۪ٹھ چھِ یِمو دینِ تبلیغٕچ سۄ کٲم شروٗع کٔرمٕژ۔ تہٕ ییٚمہِ کہِ موصوٗف، ییٚمہِ کہِ ناوٕ سۭتۍ یَتھ خانقاہ اولیٰ چھُ ناو پیوٚمُت۔ تِکیٛازِ یہِ چھُ گۄڈٕنیُک خانقاہ، خانقاہ اولیٰ گوٚو مطلب کہِ یہِ چھُ گۄڈٕنیُک۔ یہِ کیٛازِ اوس نہٕ بدل کانٛہہ گام، یہِ کیٛازِ اوس نہٕ بدل کانٛہہ علاقہٕ یا شُپین ضلعس منٛز بدل کانٛہہ گام، یہِ کیٛازِ اوس یِہوٚے ؤچی علاقہٕ؟ یہِ چھُ اللہ تعالیٰ سٕنٛز عنایت، اللہ تعالیٰ سٕنٛز مہربٲنی۔ گۄڈٕنیتھ چھُ، اہن حظ، یِم ٲسۍ ییٚتھنَس ہسا ٲسۍ یِم عبادت کران۔ بِلکُل۔ تہٕ بِلکُل سۄ چھِ تٔتی ییٚتھنَس تِم عبادت ٲسۍ کران، سۄ چھِ تٔتھۍ جایہِ، تَتھ چھِ أنٛدۍ أنٛدۍ آمُت یہِ حظ یہِ وۄنۍ محفوٗظ، ذی الحج پٮ۪ٹھَے ییٚتہِ ختمات گژھان یِمَن شٮ۪ن دۄہَن شروٗع۔ بِلکُل۔ اَولہِ ذی الحج پٮ۪ٹھَے۔ بلکہِ آز راتَس چھِ اَسہِ یِوان، اَکھ گوٚو ختمِ شاہ ہمدان، بیٚیہِ گٔے ختمِ باقٕے یِم زَن اولیاہَن ہِنٛدۍ، بیٚیہِ گٔے یہِ ہسا رسوٗلِ پاک صلی اللہ علیہ وسلم ختمِ شریٖف، تہٕ گۄڈٕ تَمہِ پَتہٕ گٔے یِمَن باقٕے اولیاء کرامَن ہِنٛدۍ، حضرت نظام الدین ولی، حضرت شیخ نور الدین، حضرت سلطان العارفین رحمۃ اللہ، حضرت غوث پاک، یِہِنٛدۍ ختمات یِن آز 10:30 تام پَرنہٕ، 10 بجے تام۔ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، باقی عافیت پننٮ۪ن گرن منٛز۔ تہٕ ناظرین محترم، بیٚیِس أکِس پروگرامس منٛز تُہۍ سارنٕے دوستن وَژھِ وٲنٛجہِ استقبال۔ سٲری دوست چھِو بخوٗبی زانان کہِ آز چھِ عرسِ مبارک حضرت شاہ ہمدان، یِمن زن سانہِ وادی کٔشیٖرِ اندر شاہ ہمدان کہِ ناوٕ سۭتۍ سٮ۪ٹھاہ مشہوٗریت میلیمٕژ چھِ۔ تہٕ یِہُنٛد زن اسم شریٖف چھُ امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ۔ ییٚتہِ زن کتھ کرو أسۍ وادی کٔشیٖرِ اندر طرفاتن اندر پھیریمٕژ تہٕ یکسانیتُک ماے محبتُک مِلہٕ ژارُک مِلتس خٲطرٕ یکسانیتُک ماے محبتُک سُہ سبق ترٛوومُت تہٕ آز تہِ تِمن مجلسن منٛز سُہ دۄہراونہٕ یِوان چھُ۔ تہٕ آز چھُ، ییٚتہِ زن کتھ کرو أسۍ، چھِ تِہُنٛد عرسِ مبارک پوٗرٕ وادی کٔشیٖرِ اندر مناونہٕ یِوان۔ تہٕ مُختٔلِف علاقن منٛز، یِتھ کٔنۍ اَسہِ تۄہہِ ہوو، ترٛال علاقس منٛز تہِ اوس تِہُنٛد عرسِ مبارک مناونہٕ یِوان۔ تہٕ ییٚتہِ کہِ زن کتھ کرو أسۍ، ڈوٗروٗ شاہ آباد علاقس منٛز تہِ یِہُنٛد عرسِ مبارک مناونہٕ یِوان۔ تہٕ وٕنکیٚس چھِ أسۍ بِلکُل موجوٗد ضلعے شُپیان پٮ۪ٹھ تقریباً 25 کِلوٗمیٖٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن ؤچی علاقہٕ ونان چھِ۔ تہٕ ییٚتہِ زن تِہنٛز زیارت شریٖف، بلکہِ امہِ علاوٕ خانقاہ اولیٰ کہِ ناوٕ سۭتۍ یۄس زن یہِ زیارت شریٖف موجوٗد چھِ۔ تہٕ یہِ خانقاہ چھُ ییٚتہِ موجوٗد ؤچی علاقس منٛز، تہٕ ییٚمہِ کِنۍ یتھ ؤچی علاقس سٮ۪ٹھاہ مشہوٗریت سپدیمٕژ چھِ۔ تہٕ آز چھُ ییٚتہِ ؤچی علاقس منٛز تہِ تِہنٛدِس یادس منٛز، شاہ ہمدان رحمتہ اللہ علیہ سٕنٛدِس یتھ یادس منٛز عرسِ مبارکُک انعقاد سپدان، تہٕ یتھ منٛز زن ختمات المعظمات، درود و اذکار تہٕ بیٚیہِ دُعا تہِ سپدے۔ تمہِ علاوٕ ییٚتہِ زن برادری کمیٹی چھِ پوٗرٕ تعاوُن دِوان، یِم تہِ یور مہمان یِن، عقیدت مندان یِن یتھ زیارت شریٖفس اندر فیضیاب گژھنہٕ خٲطرٕ، تہٕ سٮ۪ٹھاہ اصل تعاوُن چھُ روزان۔ تہٕ مزید تہِ یِہنٛدۍ تبرُکات چھِ موجوٗد، تمِچ نشاندہی چھِ کرنہٕ یِوان، تمِچ زیارت چھِ کرناونہٕ یِوان۔ ییٚتِکۍ ذِمہٕ داران نظرِ گژھن، یِمن نِش زانو ییٚمہِ زیارت شریٖفٕچ کینٛہہ توٲریٖخ تہٕ ییٚمہِ دۄہ کہِ حوالہٕ کٕم کٕم چیٖز سپدے اَسہِ ییٚمِکۍ حوالہٕ۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام ورحمۃ اللہ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، تُہُنٛد اسمِ شریٖف یَس منٛز؟ میون اسمِ شریٖف محمد شعبان کُمار۔ بِلکُل۔ جناب، آز یُس زن یِہُنٛد یہِ عرسِ مبارک چھُ یِوان میر سید علی ہمدانی رحمتہ اللہ علیہ سُنٛد، اتھ متعلق کٕم کٕم چیٖز سپدے یتھ کرو أسۍ باوتھ تۄہہِ کہِ جناب حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ کِتھ پٲٹھۍ سپدے وارد، اتھ کوٗتاہ ٹایم گوٚو، اور پتہٕ کرو أسۍ تۄہہِ پتنس اسہِ۔ بِلکُل۔ ییٚمہِ ساتہٕ گۄڈٕنیُک دورٕ جناب حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ کوٚر آز برونٛٹھ 772 ؤری، 771 ہجریس منٛز۔ اور شُپین یپٲرۍ نس یہِ ہسا یہِ کِنۍ علاقہٕ گۄڈٕنیُک یہِ ہسا یہِ مُشرف، گۄڈٕنیُک شرف چھُ سپدیومُت یتھ سٲنِس ؤچی علاقس، خاص کٔرِتھ ؤچی گامس، ییٚتھنس یہِ ہسا یہِ یِمو قیام چھُ کوٚرمُت۔ تو ییٚتہِ پٮ۪ٹھ چھِ یِمو دینِ تبلیغٕچ سۄ کٲم شروٗع کٔرمٕژ۔ بِلکُل۔ تہٕ ییٚمہِ کہِ موصوٗف، ییٚمہِ کہِ ناوٕ سۭتۍ یتھ خانقاہ اولیٰ چھُ ناو پیوٚمُت۔ تِکیٛازِ یہِ چھُ گۄڈٕنیُک خانقاہ، خانقاہ اولیٰ گوٚو مطلب کہِ یہِ چھُ گۄڈٕنیُک خانقاہ۔ بِلکُل۔ تہٕ أسۍ چھِ سٮ۪ٹھاہ مرحوٗم مِنت، سٮ۪ٹھاہ مشکوٗر، کیٛازِ سٲنۍ وادی کشمیٖر تمام گۄڈٕنیتھ، بِلکُل، کہِ یِمن زن اَسہِ مِنت چھِ سانٮ۪ن ستن پیٖڑٮ۪ن۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرم سۭتۍ تِمو سوٗز اَسہِ یہِ ولی خۄداے، بِلکُل، جناب حضرت امیر کبیر میر سید علی ہمدانی رحمتہ اللہ علیہ۔ تہٕ یِہنٛدِ دُعا سۭتۍ، یِہنٛدِ یہِ ہسا یہِ وٮ۪ژھنہٕ، خۄداے سٕنٛدِ وٮ۪ژھنہٕ سۭتۍ تہٕ یِہنٛدِ یہِ ہسا یہِ محنتہٕ سۭتۍ کہِ أسۍ مُسلمان سپدے، کہِ أسۍ چھِ وٕنکٮ۪ن مُسلمان گرن منٛز پٲدٕ گژھان۔ یہِ چھُ اَسہِ بوٚڑ محنت یِہٕنٛز۔ خاص کر وادی کشمیر، یِم زَن یہِ ہسا یور ترٛیٚیہِ پھِرِ آمٕتۍ چھِ۔ اور وۄنۍ یَتھ آز عرس مبارکس مُتعلق تُہۍ چھِو فرماوان کیٛاہ چھُ آسان۔ اَتہِ چھِ اَولی ذی الحج پٮ۪ٹھَے ییٚتہِ ختمات گژھان یِمَن شٮ۪ن دۄہَن شروٗع۔ بِلکُل۔ اَولی ذی الحج پٮ۪ٹھَے۔ بلکہِ آز راتَس چھِ اَسہِ یِوان، اَکھ گوٚو ختمِ شاہ ہمدان، بیٚیہِ گٔے ختمِ باقٕے یِم زَن اولیاہَن ہِنٛدۍ، بیٚیہِ گٔے یہِ ہسا رسوٗلِ پاک صلی اللہ علیہ وسلم ختمِ شریٖف۔ تہٕ گۄڈٕ تَمہِ پَتہٕ گٔے یِمَن باقٕے اولیاء کرامَن ہِنٛدۍ، حضرت زین الدین ولی، حضرت شیخ نور الدین، حضرت سلطان العارفین رحمۃ اللہ، حضرت غوث پاک، یِہِنٛدۍ ختمات یِن آز 10:30 تام پَرنہٕ، 10 بجے تام۔ 10 بجہِ پَتہٕ سَپدِ پَتہٕ ییٚتہِ نمازِ عشاء۔ نمازِ عشاء پَتہٕ آسن کینٛہہ مولانا صٲب، خاص کر چھُ اَسہِ بالخصوٗص آز مولانا عبدالرشید داوودی صٲبَس دعوت دِژمٕژ، تِم کَرَن وعظ و تبلیغ، تِم کَرَن یَتھ منٛز اَسہِ روشناس کہِ یِہُنٛد یور یُن کیٛاہ چھُ تہٕ أسۍ کِتھ پٲٹھۍ سپدے یِہِنٛدِ یور سۭتۍ اَتھ دیٖنی اِسلامَس منٛز کِتھ پٲٹھۍ سپدے أسۍ مُشرف۔ ییٚتہِ چھِ صُبحن برابر صُبحَس یہِ ہسا صادقَس تامَتھ روزان۔ جناب، تۄہہِ نِش یژھو زانُن کہِ ییٚتہِ کِس زَن ییٚمہِ عُرسہِ مُبارکَس یَتھ منٛز زَن مُختٔلِف تقریٖب مُنعقد سپدے، تۄہہِ کیٛاہ چھُ باسان، تُہنٛدِ نظریہ مُطابِق کیٛاہ مُدعا مقصد چھُ یِمَن چیٖزَن منٛز مَناونَس روزان؟ یِمَن مُدعا مقصد یُس زَن یِمَن اللہ تعالیٰ ہَن یِم اَسہِ یور سوٗزۍ اور یِہُنٛد یہِ مِشن برونٛٹھ کُن پکناونہٕ خٲطرٕ، اَمیُک مُدعا تہٕ مقصد چھُ لُکن منٛز یہِ ایویرنیس کرٕنۍ، لُکن منٛز یہِ بیدٲری کرٕنۍ کہِ یِہُنٛد مِشن آیِن برونٛٹھ کُنتھ پکناونہٕ خٲطرٕ۔ اور اگر أسۍ یہِ دۄہ مناوو نہٕ، دَپن ہے نسا أسۍ چھِ، شاید چھِ یہِ پانے بنیومُت، مگر اَتھ چھُ بعد از خدا اللہ تعالیٰ سٕنٛدِ وٮ۪ژنہٕ پتہٕ کٲنٛسہِ ہُنٛد اَتھٕ آسان پتہٕ۔ سُہ گوٚو واحد واحد جناب حضرت امیر کبیر میر سید علی ہمدانی۔ بہٕ چھُس نہٕ دَپان یہِ وٕچھی علاقس یوت کینٛہہ، بلکہِ تمام کشمیٖرس چھِ مِنت برابر تا روزِ قیامت، یِم تہِ یور یِن، یِم تہِ ییٚتہِ مُسلمان بنن، تِمن تِہنٛز مِنت کہِ تِم گٔے اَمہِ کہِ جہنم کہِ نارٕ نِش آزاد، اگر تِم تِہنٛدٮ۪ن آدرشن پٮ۪ٹھ، تِہنٛدٮ۪ن احکامات پٮ۪ٹھ پکن۔ جناب، تۄہہِ نِش یژھو زانُن، ییٚتہِ کہِ زَن کَتھ کَرو أسۍ آز 3 جوٗن 2025 تہٕ امیر کبیر میر سید علی ہمدانی سُنٛد رحمۃ اللہ علیہ سُنٛد یہِ عُرسہِ مُبارک مَناونہٕ یِوان۔ کیٛاہ تعاوُن چھُ تۄہہِ مُبارک بٲدی دِوان، بلکہِ وایس آف صوٗفیزم پوٗرٕ ٹیٖم چھُ تۄہہِ مُبارک بٲدی دِوان کہِ یَتھ علاقَس منٛز چھُ یہِ زیارت شریٖف موٗجوٗد تہٕ یہِ علاقہٕ چھُ ییٚمہِ نوٗرٕ خانہٕ سۭتۍ یعنی نوازنہٕ آمُت۔ بِلکُل۔ تہٕ کیٛاہ تعاوُن چھُ روزان یہِ عُرسہِ مُبارک مَناونَس منٛز؟ کَتھ کَرو ییٚمہِ گامٕچ۔ بِلکُل، 100% تعاوُن چھُ آسان اَسہِ۔ کُنہِ تہِ یہِ ہسا یہِ، چاہے ییٚتیُک کانٛہہ مسلہٕ آسہِ، آبٕچ مسلہٕ آسہِ، بجلی ہُنٛد مسلہٕ آسہِ، یِمے تعاوُن چھِ اَمی قٕصہٕ آسان۔ بِلکُل۔ باقٕے ییٚتہِ کٮ۪ن یہِ ہسا یہِ ختماتن منٛز، ییٚتہِ کِس یہِ ہسا یِمن، یِم زَن یہِ حظ یورٕ زائرین یِوان چھِ، یِہنٛدِ سہوٗلیت خٲطرٕ یِہُنٛد انتظام، یِہنٛدِ کھٮ۪نہٕ چٮ۪نُک انتظام، بِلکُل۔ اَسہِ چھُ پوٗرٕ یہِ گام، نہٕ یوت نہٕ کینٛہہ، بلکہِ یہِ علاقہٕ تعاوُن اَتھ منٛز دِوان، تہٕ اور تِم چھِ یور یِوان، تِم چھِ اَسہِ دوش بدوش پکان، تہٕ بِلکُل۔ اَسہِ سۭتۍ چھِ تعاوُن کران، تہٕ یِہنٛدِ کھٮ۪نہٕ چٮ۪نُک، یِہنٛدِ روزنُک، یِہنٛدِ یہِ ہسا ییٚتہِ باقٕے سہوٗلیتن ہُنٛد انتظام۔ یہِ چھُ یژھو زانُن کہِ ییٚتہِ کِس زَن وٕچھان ؤچی علاقَس منٛز یِم تبرُکات یا یہِ خانقاہ شریٖف موٗجوٗد چھِ، تُہنٛدِ نظریہِ مُطابِق کیٛاہ خیالات روزن اَتھ سوالَس پٮ۪ٹھ کہِ یہِ کیٛازِ اوس نہٕ بدل کانٛہہ گام، یہِ کیٛازِ اوس نہٕ بدل کانٛہہ علاقہٕ یا شُپین ضلعس منٛز بدل کانٛہہ گام، یہِ کیٛازِ اوس یِہوٚے ؤچی علاقہٕ؟ یہِ چھُ اللہ تعالیٰ سٕنٛز عنایت، اللہ تعالیٰ سٕنٛز مہربٲنی۔ بِلکُل۔ گۄڈٕنیتھ أسۍ ہٮ۪کو نہٕ ؤنِتھ یہِ کیٛاہ چھُ، یہِ ہسا یہِ ہۄتھ کیٛازِ چھُنہٕ، یَتھ کیٛازِ چھُنہٕ۔ بِلکُل۔ یہِ چھُ رسول برکت صلی اللہ علیہ وسلم گٔے مکس منٛز پٲدٕ۔ بے شک۔ اور یہِ کس سُنٛد اللہ تعالیٰ، یہِ کس سُنٛد عنایت چھُ؟ یہِ چھُ اللہ تعالیٰ سُنٛد۔ بِلکُل۔ اللہ تعالیٰ ہن کوٚر سُہ نبی برکت صلی اللہ علیہ وسلم سٕنٛدِ نوٗرٕ سۭتۍ مُشرف۔ بِلکُل۔ اور تتہِ پٮ۪ٹھ پھٔہلیو پتہٕ دیٖنِ اسلام۔ بِلکُل۔ ہاں؟ تہٕ یِتھے پٲٹھۍ اوس اللہ تعالیٰ ہن زونمُت بہتر یہِ گام، یہِ علاقہٕ۔ تہٕ یتھ گامس پٮ۪ٹھ ٲس اللہ تعالیٰ ہن پنٕنۍ عنایت گۄڈٕ کٔرمٕژ، بِلکُل۔ کہِ تِم تمہِ پتہٕ سپدے وارد یور جناب حضرت شاہ ہمدان میر سید علی ہمدانی۔ بِلکُل۔ یہِ چھُ اللہ تعالیٰ سٕنٛز اَسہِ مِنت۔ بِلکُل۔ تہٕ تمہِ پتہٕ چھِ أسۍ پننِس أمِس بُزرگ، أمِس اولیاء اللہ سٕنٛز، بہٕ وَنہٕ گۄڈٕنیتھٕے کہِ گۄڈٕنیتھ تمام کشمیٖرس اور تمہِ پتہٕ خاص کر یتھ ؤچی علاقس چھِ اَسہِ یہِ حظ یہِ، اور یِم زن ییٚتہِ یور زائرین یِوان چھِ، تِم چھِ بالکل، بالکل، یہِ ہسا فیضیاب سپدِتھ ییٚتہِ نیران۔ مےٚ وُچھ واریاہ یِم زن یور یِوان چھِ دُعا خٲطرٕ۔ بِلکُل۔ چاہے سُہ بٮ۪مار چھُ آسان، کانٛہہ بے اولاد چھُ آسان، کانٛہہ چھُ آسان، اور دیٖن دعا اللہ تعالیٰ ہس کُن چھِ یتھ بارگاہہِ پٮ۪ٹھ، بِلکُل۔ اللہ تعالیٰ ہس منٛگان، یتھ بارگاہہِ پٮ۪ٹھ اللہ تعالیٰ ہس منٛگان، بِلکُل۔ اور تِم چھِ یِمو، یہِ ہسا یہِ، یِمو فیضو سۭتۍ فیضیاب سپدان۔ آز چھُ 3 جوٗن بروزِ بوموار، تہٕ ییٚتہِ زن یتھ خانقاہس پٮ۪ٹھ عرس مبارکُک انعقاد سپدان چھُ، تہٕ مزید تہِ تبرُکاتن ہٕنٛز نشاندہی کرناونہٕ یِوان چھِ۔ تہٕ ییٚتہِ کٮ۪ن زن واریاہن لُکن ہُنٛد ونُن چھُ، ییٚتہِ کہِ مُختٔلِف تبرُکات موٗجوٗد چھِ، کیٛاہ نشاندہی کرناوو أسۍ؟ جناب، کٕم کٕم تبرُکات چھِ ییٚتہِ موٗجوٗد؟ ایٹ پریزنٹ ونہٕ بہٕ یہِ کہِ ییٚتہِ چھِ صرف اکھ جاے نماز موٗجوٗد۔ بِلکُل۔ صرف اکھ جاے نماز، آ۔ تہٕ تَمِچ نشاندہی چھِ أسۍ، سُہ چھِنہٕ أسۍ ہٮ۪کان، سُہ چھُ یہِ حظ یہِ کنیوٗ نا، تِہِنٛدۍ یہِ حظ یہِ، تِہِنٛدۍ چھِ تَمِکۍ نِشانہٕ تَتھ نا، تِہِنٛدٮ۪ن، آ۔ تَتھ چھِ یِہِنٛدۍ یہِ ہسا یہِ مطلب نِشانہٕ۔ یعنی کہِ سۄ جاے نماز چھِ کنہِ ہِنٛدِ شکلہِ آ، منٛز۔ کنہِ ہِنٛدِ شکلہِ منٛز۔ تَمِچ کیٛاہ توٲریٖخ چھِ جناب؟ تَمِچ توٲریٖخ چھِ، مطلب، اَسہِ سانیو پرٛانیو چھُ ووٚنمُت، اہن حظ، یِم ٲسۍ ییٚتھنَس ہسا ٲسۍ یِم عبادت کران۔ بِلکُل۔ تہٕ آ، بِلکُل، سۄ چھِ تٔتی ییٚتھنَس تِم عبادت ٲسۍ کران، سۄ چھِ تٔتھۍ جایہِ، تَتھ چھُ أنٛدۍ أنٛدۍ آمُت یہِ حظ یہِ وۄنۍ محفوٗظ بناونہٕ، محفوٗظ تعمیٖر، محفوٗظ آمٕژ بناونہٕ۔ بِلکُل۔ تہٕ تُہنٛدِ زاننہٕ مُطابِق، ییٚلہِ تُہنٛدِس لۄکچارَس منٛز ییٚلہِ زَن یہِ ییٚتہِ عُرسہِ مُبارکُک اِنعقاد سَپدان اوس، کیٛاہ چھُو تۄہہِ باسان، کینٛہہ فرق چھا سَپدیمٕژ آز یُس زَن عُرسہِ مُبارک مَناونہٕ یِوان چھُ؟ بِلکُل حظ، واریاہ فرق۔ کٕمَن چیٖزَن ہٕنٛز فرق چھِ باسان؟ فرق چھِ آمٕژ ییٖژ کہِ لُکَن منٛز چھِ واریاہ بیدٲری گژھان۔ لُکَن منٛز چھِ واریاہ بیدٲری گژھان۔ برونٛٹھ ٲس اِلِٹریسی، برونٛٹھ ٲس اِلِٹریسی۔ وۄنۍ چھِ، مطلب، اَتھ چھُ بیوٚن بیوٚن چھِ کینٛہہ مسلک، تۄہہِ چھُو یہِ پَتہ۔ بِلکُل۔ یہِ چھُنہٕ وَننُک چھُنہٕ ضوٚرَتھ کینٛہہ۔ بے شک۔ مسلک چھُ بیوٚن بیوٚن۔ مگر اعتماد تہٕ اعتقاد چھُ، یُس زَن وٕنکیٚنَس یہِ مسلک چھُ، یہِ چھُ دۄہ کھۄتہٕ دۄہ بَڑان۔ یہِ چھُ دۄہ کھۄتہٕ، تِکیٛازِ لُکَن چھِ دۄہ کھۄتہٕ دۄہ اَتھ منٛز، یہِ ہسا یہِ، ییٚمہِ ساتہٕ مےٚ باسیو، مےٚ گوٚو کانٛہہ مسلہٕ حل، مےٚ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ۔ بِلکُل۔ کہِ پَتہٕ یِہِنٛدیو دعاو سۭتۍ، پَتہٕ یِہُنٛد یِنہٕ سۭتۍ، کہِ اللہ تعالیٰ ہَن منٛز چھِ زیادٕ کھۄتہٕ زیادٕ یِمَن لُکَن منٛز چھِ زیادٕ کھۄتہٕ زیادٕ چاہت بَڑان، لُکھ چھِ زیادٕ زیادٕ۔ ییٚتٮ۪ن اوس آز برونٛٹھ میٲنِس لۄکچارَس منٛز لُکہٕ 1000 یِوان، آز چھِ آسان 10,000 لُکھ ییٚتہِ، یہِ ہسا راتَس شَبَس۔ بِلکُل۔ آز چھِ 10,000 لُکھ آسان۔ جناب، ییٚتہِ چھِ اَسہِ وٕنکیٚس اَسہِ یِم زَن پٔتۍ کِنۍ لَرِ اَسہِ زیارت شریف بیٛاکھ نظرِ گژھان، اَمِچ تھوڑا بہت ؤنۍتو۔ یِم چھِ، یہِ حظ یہِ، ییٚمہِ ساتہٕ شاہ ہمدان، جناب حضرت امیر کبیر میر سید علی ہمدانی کشمیر وارد سپدے، تِمن ٲسۍ تَمہِ ساتہٕ 700 سادات سۭتۍ، 700 سادات سۭتۍ۔ بِلکُل۔ تِمو منٛز چھِ یِم اکھ، أمِس چھُ ناو سید حسین محمد ہمدانی۔ بِلکُل۔ سید محمد حسین ہمدانی۔ اور یِمو چھُ ییٚتی یہِ حظ انتقال کوٚرمُت۔ بِلکُل۔ تہٕ یِہُنٛد مقبرٕ چھُ ییٚتی۔ یِم چھِ پتہٕ ییٚتی دفن آمٕتۍ۔ کتھ کرو، ییٚتہِ چھِ انتظامیہ طرفہٕ کٕم انتظامات چھِ روزان یتھ دۄہس پٮ۪ٹھ؟ تمام انتظامات، مطلب، یِہِنٛدِ کھٮ۪نہٕ چٮ۪نُک، یِم زَن زائرین کھٮ۪نہٕ چٮ۪نُک، یِہِنٛدِ، یہِ ہسا آبُک، یِہُنٛد بجلی ہُنٛد، پرٛٮ۪تھ کانٛہہ انتظام چھُ۔ روزن جاے۔ یعنی اگر أسۍ وٕچھو، لنگر خانُک تہِ چھُ۔ لنگر خان، بِلکُل، لنگر خان تہِ۔ وادی کٔشیٖرِ ہِنٛدیو کۭتیو طرفاتو پٮ۪ٹھ چھِ یور لُکھ واتان؟ مُختٔلِف طرفاتو پٮ۪ٹھ، سرینگرٕ پٮ۪ٹھ چھِ واتان، شوپین پٮ۪ٹھ چھِ واتان، أڑۍ کۄلگامہِ پٮ۪ٹھ چھِ واتان، پُلوامہِ پٮ۪ٹھ، طرفاتو پٮ۪ٹھ۔ لگ بگ ساوُتھ کشمیر چھُ آسان لگ بگ سارنٕے ساوُتھ کشمیر۔ تۄہہِ نِش آسیو زانُن کہِ یِم تہِ سٲنۍ یار دوس کینٛہہ عزیٖز چھِ یَتھ زیارت شریٖفَس منٛز یِوان، پَتہٕ چھِنہٕ تِم ادبُک خیال تھاوان کِہیٖنۍ۔ تِمَن خٲطرٕ ییٚتہِ پٮ۪ٹھ زَن یِمَن چیٖزَن پٮ۪ٹھ اکھ غلط سوالات کھڑا گژھان چھِ، تِمَن خٲطرٕ کیٛاہ پیغام چھُو تُہۍ یَژھان دیُن؟ تِمَن خٲطرٕ چھُ پیغام یِہوٚے کہِ تِم یِن اَمہِ نِش باز، گۄڈٕنٮ۪تھ وَنہٕ بہٕ۔ بِلکُل۔ کیٛازِ؟ قرآن مجیدُک حُکم تہِ چھُ، "إن أولياء الله لا خوف عليهم ولا هم يحزنون۔" بِلکُل۔ لُکن پزِ یہِ سونٛچُن، یہِ چھُ اللہ تعالیٰ سُنٛد حُکم۔ بِلکُل۔ یہِ چھُنہٕ سٲنِس اولیاء سُنٛد حُکم کینٛہہ، یہِ چھُنہٕ سٲنِس رسوٗل سُنٛد حُکم کینٛہہ، یہِ چھُ اللہ تعالیٰ سُنٛد حُکم۔ پٔزۍ پٲٹھۍ چھِ آسان یہِ، یہِ چھُ یہِ ہسا یہِ، اگر اکھ ساتھ أکِس اولیاء سٕنٛدِس مجلسس منٛز بیٚہمو، بِلکُل۔ 100 ؤرۍ أسۍ اگر عبادت کرو، تَمہِ کھۄتہٕ چھُ بہتر اکھ ساتھ حظ۔ بِلکُل۔ بِلکُل۔ اکھ ساتھ چھُ۔ باقٕے گوٚو، یہِ چھُ یہِ حظ یہِ، وٕنکیٚن مطلب مسلک گٔے، باقٕے چیٖز گٔے، یہِ چھُ یہِ حظ یہِ اَسہِ تھوڑا کنفیوٗجن لُکن منٛز۔ بِلکُل۔ مگر أسۍ وَنو صحیح وَتھ چھِ، بِلکُل۔ صحیح تہٕ صحیح وَتھ چھِ یِہوٚے۔ جناب، ٲخرس پٮ۪ٹھ یژھو تۄہہِ نِش زانُن کہِ آز چھِ ییٚمہِ دۄہ کہِ حوالہٕ، آز چھِ أسۍ وٕچھان کہِ مُختٔلِف نوجوان چھِ سٲنۍ، اَمیُک تعداد چھُ دۄہ کھۄتہٕ دۄہ بَڑان۔ سٲنۍ نوجوان چھِ مُختٔلِف خرافاتَن ہٕنٛدۍ شِکار سَپدٕمٕتۍ۔ ڈرٛگٕس چھِ گژھان، باقٕے چیٖز چھِ گژھان، آ، تُہُنٛد اکھ اِنسان چھُنہٕ انداز ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ یَتھ زَن مول موج تہِ چھِ پریشان روزان کہِ تٔمۍ سُنٛد اولاد چھُ تِم خرافاتَن ہُنٛد شِکار آسان سَپدیومُت، تہٕ یَتھ منٛز زَن گَرَس منٛز تہِ واریاہ پریشٲنی روزان چھِ۔ تِمَن خٲطرٕ کیٛاہ پیغام چھُو تُہۍ یَژھان دیُن، یِم زَن وٕنکیٚس یَتھ پروگرامَس سۭتۍ جُڑِتھ آسان؟ تِمن خٲطرٕ چھِ أسۍ بار بار پروگرام دِوان، تِمن خٲطرٕ چھِ بار بار، مطلب، ییٚتہِ سٲنۍ یِم زَن خطیٖب چھِ آسان، تِم چھِ بار بار تِہنٛدِ خٲطرٕ یہِ حظ یہِ، بِلکُل۔ قرآن پاک کہِ یا حدیث پاک کیو یہِ ہسا حوالو سۭتۍ تِمن وَنان کہِ یہِ چھِ غلط وَتھ، یہِ، بِلکُل۔ اَمہِ تٔلۍ پھِرِو۔ یہِ چھِ زندگی تِہنٛز چھِ تباہ تہٕ برباد گژھان۔ بِلکُل۔ تِہُنٛد مستقبل، تِہُنٛد فیوٗچر، تِہُنٛد مول موج، یہِ چھُ سورُے تباہ و برباد گژھان۔ بِلکُل۔ أسۍ چھِ بار بار تِمن وَنان، بہٕ چھُس ییٚتہِ تہِ کرناوان، اگر رٮ۪تس منٛز جُمعہ ژور چھِ یِوان، اَکہِ جُمعہ چھُ آسان اَسہِ أتھۍ پٮ۪ٹھ نَس ییٚتہِ یہِ حظ یہِ، بِلکُل۔ معاشرٕچ یُس زَن یہِ معاشرٕ تباہ تہٕ برباد گوٚو، خاص کر نوجوان یُس زَن ڈرٛگسن کُن گٔے، باقٕے چیٖزن کُن گٔے، تہٕ، بِلکُل۔ اَمہِ دِتھ پھِرِ تہِ باز۔ اور یہِ چھُ صحیح غلط، تہٕ لہذا چھُس بہٕ تہِ کران بیٚیہِ تِمن اَکہِ لَٹہِ کہِ گُزٲرِش کہِ تِم پھیرن یِمو نِش، تِم بناون پنُن مستقبل، تِم بناون پنُن ٲخرت۔ بِلکُل۔ کیٛازِ یِہُنٛد دُنیا چھُ برباد، بِلکُل۔ یِہُنٛد آخرت چھُ برباد۔ چلو، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ ناظرین محترم، أتھۍ سۭتۍ سۭتۍ وٕچھِو تۄہہِ پروگرام عرس مبارک میر سید علی ہمدانی۔ رحمتہ اللہ علیہ، یُس زَن بَناونہٕ چھُ یِوان، یُس زَن وادی کٔشیٖرِ منٛز شاہ ہمدان رحمتہ اللہ علیہ کہِ ناوٕ سۭتۍ سٮ۪ٹھاہ مشہوٗریت سپدیمٕژ چھِ۔ تہٕ آز چھُ تِہُنٛد یُس زَن عرسِ پاک سانہِ وادی کٔشیٖرِ اندر سٮ۪ٹھاہ جوش و خروش سان مناونہٕ یِوان۔ تہٕ وٕنکیٚس برابر ؤچی علاقس منٛز تۄہہِ یِم پروگرامٕکۍ مناظر ہاوان۔ تہٕ ناظرین محترم، مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ تہٕ یِتھ کٔنۍ اَسہِ وٕچھ یَتھ پروگرامَس منٛز مُختٔلِف تقریٖب مُنعقد سپدے، تہٕ یِہوٚے مُدعا مقصد اوس کہِ یِمَن خرافاتَن نِش یہِ اَکھ نوجوان باز، یِمَن خرافاتَن نِش تٔمۍ سٕنٛز جوٲنی سٮ۪ٹھاہ برباد گژھان چھِ تہٕ نۄقصانَس منٛز سپدان چھِ۔ تہٕ یِہوٚے پیغام چھُ تۄہہِ سارنٕے دوستَن تام، یہِ پروگرام واتنٲیِو زیادٕ سے زیادٕ لُکَن تام۔ ییٚمہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنَس منٛز کٔرۍزیو پَنٕنۍ راے ضروٗر درٕج، تہٕ سٲنۍ چینل کٔرِو مزید جانکٲری خٲطرٕ سبسکرائب۔ اگر تُہۍ فیس بُک پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرِو فالو۔ تِمَس یِن میٲنِس کیمرا مینَس اجازت، روٗزِو وٕچھان وایس آف صوٗفیزم۔ دِیِو اجازت۔ السلام علیکم۔